بسم اللہ الرحمن الرحیم۔ جماعت ٲٹھِم، مضموٗن کٲشُر۔ ٹاٹھیو بچو، أسۍ لیکھو آز مضموٗن اکھ، کمپیوٗٹر۔ کمپیوٗٹر کیٛاہ گوٚو؟ کمپیوٗٹر چھُ اکھ مِشیٖن۔ کمپیوٗٹر چھُ اکھ مِشیٖن۔ یہِ لیکھزیو سٲری کاپہِ پٮ۪ٹھ، بیٚیہِ کٔرزیو یاد تہِ۔ غورٕ سان بوٗزِو، کمپیوٗٹر چھُ اکھ مِشیٖن، ییٚمہِ سۭتۍ حساب کِتاب جلدٕ کھۄتہٕ جلد وقتس منٛز کٔرِتھ ہٮ۪کان چھِ۔ دَپان، ییٚمہِ سۭتۍ حساب کِتاب چھِ ہٮ۪کان جلدٕ کھۄتہٕ جلد، جلدی جلدی ہٮ۪کان کٔرِتھ۔ تہٕ جمع کٔرمٕژ معلوٗمات چھِ محفوٗظ تھٲوِتھ تہٕ ضروٗرتہٕ مُطابِق اَتھ پٮ۪ٹھ عمل کٔرِتھ ہٮ۪کان۔ کمپیوٗٹرس چھِ ژور بٔڑۍ حِصہٕ۔ کٔژ چھِس آسان؟ ژور بٔڑۍ حِصہٕ۔ یِمن ژورن چیٖزن چھِ ہارڈویئر ونان۔ یِمن ژورن چیٖزن چھِ ہارڈویئر ونان۔ یِم ژور چیٖز چھِ CPU، monitor, keyboard تہٕ ماؤس۔ CPU چھِ کمپیوٗٹرُک دٮ۪ماغ۔ یہِ چھِ ونو سوٗنٛچِتھ ہٮ۪کان۔ اَتھ منٛز چھِ ہارڈ ڈسک ناوُک اکھ چیٖز آسان۔ اَتھ منٛز چھِ ہارڈ ڈسک ناوُک اکھ چیٖز آسان، یَتھ منٛز مُختٔلِف پروگرام سٔمِتھ یِوان چھِ تھاونہٕ۔ پروگرام گوٚو کٲم کرنٕچ وَتھ۔ پروگرام گوٚو کٲم کرنٕچ وَتھ۔ مثلاً، لیکھنُک پروگرام۔ میوٗزک پرٛو، شکلہٕ بناونُک پروگرام، ساینسی پروگرام بیترِ۔ مونیٹر CPU سۭتۍ جوٗڑِتھ آسان۔ کیبورڈ چھِ مستطیل پیٹھ ہِش آسان، یَتھ پٮ۪ٹھ واریاہ بٹن ہِش سُچ آسان چھِ۔ یِمن بٹنن پٮ۪ٹھ چھِ مُختٔلِف زبٲنٮ۪ن ہُنٛد حروٗف لیکھِتھ۔ یِمن بٹنن پٮ۪ٹھ چھِ مُختٔلِف زبٲنٮ۪ن ہُنٛد حروٗف لیکھِتھ۔ یعنی کہِ زن یِمن پٮ۪ٹھ چھِ آسان لیکھِتھ سٲری حرف، الف، ب، پ، ت، ساروِین زبٲنۍ منٛز۔ انگلش پٲٹھۍ تہِ، اردو پٲٹھۍ تہِ، ABC، یِتھے پٲٹھۍ سنسکرت منٛز، پرٛٮ۪تھ کُنہِ زبٲنۍ منٛز چھُ اَتھ پٮ۪ٹھ آسان لیکھِتھ، یِمن سُچن پٮ۪ٹھ سٲری حروٗف۔ یِم دبٲوِتھ کمپیوٗٹر کِس CPUس منٛز گٔژھِتھ مونیٹرس پٮ۪ٹھ لیکھنہٕ یِوان چھِ، یُس أسۍ وٕچھِتھ چھِ ہٮ۪کان۔ کمپیوٗٹر چھِ سٲرسٕے دُنیاہَس منٛز وٕنکیٚنَس۔ کمپیوٗٹر چھِ سٲرسٕے دُنیاہَس منٛز وٕنکیٚنَس وٕچھِتھ تہٕ زَنہٕ گوٚو دُکان، گَرٕ، تجارتی یوٗنٹ، آفس، غرض ہر جایہِ چھِ کمپیوٗٹرس سۭتۍ کٲم کرنہٕ یِوان۔ أمۍ آو دُنیاہَس منٛز انقلاب۔ سٲرسٕے دُنیا چھِ وٕنکیٚنَس کمپیوٗٹرس سۭتۍ جوٗڑِتھ، زَن تہِ اکھ گرٕ بنیومُت۔ تمام قٕسمٕچہِ دوٗرِ چھِ ختم گٔمٕژ۔ کمپیوٗٹرس اگر پرنٹر جوٗڑِتھ آسہِ، تیٚلہِ ہٮ۪کو کمپیوٗٹرس منٛز کٔرمٕژ کٲم چھٲپِتھ تہِ۔ یہِ لیکھزیو کاپی پٮ۪ٹھ۔ باقٕے والسلام۔